نہیں آ رہا ہوں ہاں میڈم دیزیا وین چھٹی کیا چھٹی جی مو پڑی وین ٹیبل تھپ کے گوبرا بیا سو پر ٹیبل ہاں پڑھنا ہے میں ایک دو دو تین چار ای لو لو میڈم چ کرن پرنسپل اس پیار ای لو لو کیا چھ گھنن میڈم یمن چھ یمن چھ چون گسن یاد تو میں چھ بات تمیز تو چھ ساری خود بور بات تمیز گڈ چھس بتن چھ کم چھ یور سکول تروم یتی نظر مے ہنیر نے پانچ پانچ کم کتھ چھ کرن مے چھ موائل تہ گھر دا بس چھ بات تمیز اد کیا ونی